بسم الله الرحمن الرحيم. سلام عليكم. تحرير محل نزاع. اساتيد علم مناظرة علم مناظرة مسجوان يه ترمينولوجي يوز کرني تي اموك مطلب گو کی اگر تشو يسان کان شخص سيد کان موضوع اسمتك ديسکشن کرت گفتگو کرت ڈیبیٹ کرت گوڈنیت کریو تحرير محل نزاع. مطلب تحرير مطلب عربی مزگو آزاد کرن يل کرن رہا کرن. محل نزاع گو سو پوائنٹ یت متعلق چھ ڈسکشن گسان یت متعلق چھ نزاع یعنی ڈسپیوٹ یعنی اختلاف. لٹرلی یہ تحریر محل نزاع اس علم مناظر اس مسجوان ماننے کے قبل ازن کہ تو گفتگو کریو یہ پجی تو کلیئر کرن یہ شک پرنسپل مناظر باپت گفتگو باپت. لٹرلی اموک میننگ گو یہ کہ تو ایسا پجی قبل ازن کہ ڈیبیٹ کریو سٹارٹ کان شخص اس پر اشکال کریو یا گفتگو کریو سٹارٹ تُہ گھو سہ آرگیومنٹ کلیئر کرن کت متعلق چھو تُہ ڈسکشن کران وضاحت کرن کہ تہند آرگیومنٹ کیا چھو. یلی آرگیومنٹ کلیئر سپدیو کہ بابا یہ چھ سون آرگیومنٹ یت متعلق یسان ڈسکشن کرن کان شخص ہیکہ ونت یہ آرگیومنٹ چھس بہ زانان صحیح یا یہ آرگیومنٹ چھس بہ زانان غلط. پتہ ہسا ہر اکھ شخص ہیکہ پنن لاجک پنن دلیل پنن استدلال تہ پروف پیش کرت. اما اگر یہ تحریر محل نزاع سپدن یعنی کلیئر گژھنہ کہ بابا کت کت پیٹھ چھو آرگیومنٹ کت متعلق چھو اصلا یہ اختلافی بحث اس پیش چھو اتھ کن گسان یہ کیا چھو اگر یہ گژھنہ کلیئر تیل چھ سپدان نتیجی کہ بزرگ سین چھ پان ون ڈسکشن کران سین عزیز علماء ہیکن کانہہ موضوع پیٹھ ڈسکشن کرت حالانکہ تمن شاید آسنہ بیسیکلی کانہہ اختلاف تہ پان ون. یعنی مثال کے طور پر علم نمبر ون چھ اکھ آرگیومنٹ پیش کران علم نمبر بی چھ دیم آرگیومنٹک جواب دیوان حالانکہ اصلا یہ آرگیومنٹ ہیکہ بدل اکھ آرگیومنٹ ایسید یت آرگیومنٹس چھ یوان جواب دینہ سو چھ بدل آرگیومنٹ تہ نتیجہ سپدان ہیکہ یہ گژھت کہ سانہ معاشرس مز اکھ مسئلہ گژھہ کھڑا یس نہ اصلا شاید تتھ کن کانہہ مسئلہ چھ آمت چھ وننے کہ بزرگ چھ ونان علم چھ ونان کہ بابا قبل ازن کہ تہ تلیو کانہہ ڈسکشن کانہہ ڈسپیوٹ سوچو تھوڑا تہ وچھو کہ آیا یہ تحریر محل نزاع چھا سپدیومت یہ کم از کم یہ کریو کلیئر اگر تہ مخالف چھو تہ کیمک مخالف چھو اگر کانہہ شخص چھ موافق سو کت موافق چھو آیا پزی پٲٹھۍ چھ اتھ کن باسان چھو تہ درمیان اختلاف. یس ہرا یمن پتمن دہن مز اس سانہ معاشرس مز کشیر مز ڈسپیوٹ ونکنس چلان علماء درمیان چھ ڈسکشن چلان اکھ عزیزن چھ اکھ کتھ ووت بیاکھ بزرگوار چھ تتھ جواب دیوان یہ چھ جاری رودمت یوتاہ مے ترو اتھ پیٹھ نظر مے کور غور اتھ متعلق مے باسیو کہ بابا یہ ظہری کن چھ ون یہ تحریر محل نزاع سپدیومت یہ چھ زن گومت یہ کلیئر بابا ڈسکشن کت متعلق چھ سوال کت متعلق چھ بزرگ اکھ چھ جواب دیوان اکس مسلس حالانکہ سہ مسئلہ چھ گومت یہ ریز اصلا یوتاہ مے کور فالو اتھ کن مے کور تنس خندس مز عرض مے چھ باسان سانہ بزرگن درمیان چھ اختلاف خاص کہین پرابلم چھ یہ کہ کلیئر چھ گومت اس آرگیومنٹ یت پیٹھ اس چھ ونکنس باسان کہ ڈسکشن چھ چلان یہ چھ کنی یہ چھ زہ آرگیومنٹ زہ ترہ آرگیومنٹ چھ پیش گسان بہ چھس اکھ آرگیومنٹس جواب دیوان حالانکہ اس شخص مدافع چھ سہ چھ بدل آرگیومنٹک دفاع کران تہ نتیجہ نیران یت ماحولس مز یہ گسان کہ سان اس سون اس معاشرہ چھ لکھ چھ تمن چھ تشویش گسان تمن چھ ذہن گسان مشوش تمن چھ سو اکھ اضطرابک حالت یوان کہ کیا دلیل سپدیو سانہ بزرگن درمیان چھ یوتہ اختلاف کت پیٹھ مولائے کائنات امام علی ابن ابی طالب علیہ الصلوۃ والسلام اس پیٹھ. افسوسک مقام چھ یہ کہ واقعی طور پر چھ مے باسان کانہہ اختلاف رائے چھ سانہ بزرگن درمیان سانہ عزیزن درمیان سانہ علمان درمیان خدا تعین تمن سارنی صحت سلامت مگر یل تھوڑا مے چھ باسان بےدبی معاف کن وز چھ سہ جلبٲزی گسان بے صبری چھ گسان ریاکشن دنس مز یا کانہہ کت وننس مز تہ یہ چھ سبب سپدان کہ یم عوام یس سون معاشرہ چھ یم دور پہ اس پہ نظر تراوان یم نبر بہت اس کن نظر تراوان تو پان ون اس ڈسکشن چلان علماء درمیان تر پہ نظر تراوان تمہن باسان پزی پہ ظہر کن یہ اختلاف پان ون یہ بیسکی ون کلیئر پان ون یہ وان ون گومت یہ وضاحت کہ بیسکس کیا پرنسپل کیا عقائد کیا خوب
مےٚ چھُ سوال یہِ کہِ اگر یہِ حال گوٚو پٲدٕ سانہِ معاشرَس منٛز کُس ہیٚکہِ اَتھ جواب دِتھ؟ حالانکہِ میٛانہِ انداز اگر گۄڈے پٮ۪ٹھ یہِ مسلہٕ گژھِ ہا اگر کانٛہہ عزیٖز چھُ باسان یِتھ کٔنۍ چھُ پیش گوٚمُت یُس تِمن انداز چھُ باسان یہِ چھُ غلط ڈایریکٹ کَنٹیکٹ گژھِ ہا پانہٕ ؤنۍ علماہن درمیان تِم وَنن بابا یارا ژٕ یُس یہِ کَتھ یِتھ کٔنۍ ووٚنُتھ آیا اَمیُک مطلب چھِ ژےٚ یہِ ایٚگزیکٹلی یا ژٕ کیٛاہ چھُکھ سونٛچان اَتھ مُتعلِق؟ مےٚ باسان تیٚلہِ گژھِ ہا کٕلیَر کہِ نہ سا ظٲہرِ کِنۍ چھُنہٕ درمیان کانٛہہ خاص اِختِلاف کِہیٖنۍ، مگر ییٚلہِ کَتھ چھُ یِتھ کٔنۍ آمُت پیش گژھنہِ تہٕ اَتھ چھُنہٕ سُہ علمی وضاحت گوٚمُت، اَکھ چھُ اَکھ کَتھاہ وَنان بیٛاکھ چھُ بیٚکِس کَتھَس جواب دِوان، اَتنَس چھِ آرگیوٗمٮ۪نٛٹٕس گٔمٕتۍ مَلٹِپٕل، اَتنَس چھُنہٕ کُنی اَکھ آرگیوٗمٮ۪نٛٹ درمیان، یہِ چھُ سبب سَپدان کہِ سانہِ معاشرَس منٛز چھُ سُہ تشویٖش سُہ اِضطراب پیش گژھان یَنہٕ پٮ۪ٹھ یہِ اِختِلاف چھُ اوترٕ پٮ۪ٹھ گوٚمُت سانہِ معاشرَس منٛز پٲدٕ تہٕ علماء چھِ پانہٕ ؤنۍ ڈِسکَشَن کَران، کَتھ چھُ گژھان، ویٖڈیوز چھِ رِکاڈ گژھان، لایوٕز چھِ چَلان. بہٕ چھُس سونٛچان مولانا روٗمی تٔمِس چھُ مثنوی مینویَس منٛز اَکھ سٹوری کہانی ہوٚس اَنہِ گٔٹِس منٛز، این ایلِفنٛٹ اِن ڈارکنٮ۪س فیٖلی دیٹ تھاری ہی اِن پٔرشَن، تہٕ سُہ اَکھ سٹوری وَنان دَپان اوس أکِس منٛز تٔمۍ تُل اَکھ ہوٚس، تٔمۍ تہِ نیوٗ أکِس شہرَس منٛز فار دَ فٔسٹ ٹایم، تَتہِ اوس نہٕ تِمَن ہوٚس، تِمو اوس آز تام ہوٚس وٕچھمُت، ییٚلہِ یہِ ووت یہِ اوس راتھ کُل، یہِ اوس اَنہِ گٔٹِس منٛز، تہٕ یِم أمۍ تُل تہِ یہِ جانوَر تھوٚوُن أکِس کَمرَس منٛز، ہوٚس تھوٚوُن کَمرَس منٛز، تہٕ لُکھ آے، لُکَن اوس شوق یہِ وٕچھِو یہِ کیٛاہ جانوَر چھُ، ہر اَکھ چھُ اَکھ اَتھٕ ماران تہٕ أچھ ما چھِ وٕچھان، یہِ چھِ اَتھو سۭتۍ کوٗشِش کَران یہِ سَمجھُن، تہٕ پَتہٕ چھُ وَنان کہِ اَکھا ووٚن مےٚ چھُ باسان یہِ ہوٚس چھُ اَکھ نور ہیوٗ زان جانوَر، بیٛاکھ ووٚن مےٚ چھُ باسان یہِ ہوٚس چھُ اَکھ پِلَر، بیٛاکھ چھُ وَنان مےٚ چھُ باسان یہِ ہوٚس چھُ اَکھ بٮ۪ڈ ہیوٗ صاف، ییٚلہِ کَمرَس لوٚگ نَس اَتھٕ باسیو یہِ چھُ صاف اَکھ جانوَر، تہٕ بِلاخرا اَکھ چھُ وَنان یہِ چھُ مےٚ باسان واوٕج ہیوٗ چھُ مِثال کے طور پَر کَنَس ییٚلہِ لوٚگ نَس اَتھٕ، ہر اَکھ چھُ پَنُن سُہ اَکھ انداز پیش کَران، پَتہٕ چھُ مولانا وَنان کہِ از نظر گیہ گُفتشان شُد مُختلِف اَن یکھی دولش لقب داو دِن الف، یِمن درمیان گوٚو اِختِلاف راے امہِ باپتھ کہِ تِمن اوس ڈِفرنٹ پٔرسپیکٹِوز، تہٕ اکھ اوس وَنان یہِ چھُ جانور دال ہیوٗ، بیٛاکھ اوس وَنان یہِ جانور الف ہیوٗ، دالس تہٕ الفس کوٗتاہ درمیان اِختِلاف چھُ، تہٕ پتہٕ چھِ وَنان مولانا کہِ کیف ہر یکھ اگر شم ای بُدی اِختِلاف از گُفتشان بیرون شُدی، اگر شمع آسہِ ہا یِمن اَتھن منٛز تہٕ تیٚلہِ شاید یہِ اِختِلاف گژھن یِمن درمیان پٲدٕ کیٚنٛہہ، شمع کیاہ چھُ؟ شمع چھُ لایٹ، شمع چھُ وِزڈم، شمع چھُ علم، دانِش، نالیج، اگر سانہِ معاشرَس منٛز یہِ نالیج آسہِ مےٚ چھُ باسان یہِ اِختِلاف تہِ گژھِ آٹومیٹِکلی ختم، مےٚ چھُ باسان واریاہن مسٲیلن مُتعلِق چھِ أسۍ ڈِسپیوٗٹ کران تتھ چیٖزس مُتعلِق یُس نہٕ اِختِلٲفی بحثی چھُ اَصلن، حقیٖقت چھُ کُنی، أسۍ چھِ صرف اَتھ ڈِفرنٛٹ منظرن تُلان تہٕ اَتھ پٮ۪ٹھ نظر ترٛاوان، اگر تحریٖر محلہِ نِزاع سَپدِ کٕلیَر گژھِ بابا کَتھ پٮ۪ٹھ چھُ ڈِسکَشَن کَران، کانٛہہ شخصَن اگر کیٚنٛہہ کَتھ چھُ ووٚنمُت سُہ کیٛاہ چھُ کٕلیم کَران، تہٕ اگر تَتھ مُخٲلِف کانٛہہ راے چھُ کٔرِتھ پیش پَنُن لاجِک بے ادبی تہِ بے عزتی کَرنہٕ بغٲر، تہٕ اُمید چھُ کہِ سانہِ معاشرَس تہِ اِنشاء اللہ کَرِ خۄدا توفیٖق دی، مےٚ تہِ دی توفیٖق، سانہِ دی توفیٖق، اِنشاء اللہ أسۍ پَکو علمَس کُن زیادٕ کھۄتہٕ زیادٕ، وَسلام.